بہٕ چھُس سروش کفیل۔ أزیُک یُس موضوع چھُ، سُہ چھُ روٚف، یَتھ أسۍ انگریزی پٲٹھۍ سِلوَر تہِ چھِ وَنان۔ روٚف یُس کلچر چھُ، یہِ اوس کٔشیٖرِ منٛز واریاہ پرٛون کلچر۔ اگر أسۍ کَتھ کَرو، یِم پرٛانہِ مہرنہِ آسہٕ آسان، پوٗزُک سامان اوس آسان، تَتھ منٛز اوس یِوان روٚف اکثر استعمال کرنہٕ۔ حالانکہ وۄنۍ چھِ واریاہ چینجز آمٕژ یَنہٕ پٮ۪ٹھ سۄن آو۔ آز یُس یہِ مارکیٹ چھُ روٚفُک، یہِ چھُ وارٕ وارٕ کٔشیٖرِ منٛز ختم گژھان۔ مزید کرو أسۍ کتھ فاروق صٲبس سۭتۍ، یِم یتھ کاربارس سۭتۍ پٔتمیو 40 ؤریو پٮ۪ٹھ چھِ۔ فاروق صٲب، شُکریہ اَسہِ سۭتۍ جُڑنہٕ خٲطرٕ۔ السلام علیکم۔ اَسہِ ؤنۍ تو تُہۍ، یُس یہِ روٚف چھُ، اہن حظ۔ ییٚلہِ أسۍ پرٛانہِ زمانہٕ ٲسۍ وٕچھان، اہن حظ۔ سورُے اوس آسان رۄپھ کُے بٔنِتھ۔ سۄنُک اوس نہٕ تصوُرٕے تَمہِ ساتہٕ۔ مےٚ ؤنۍ تو، تَنہٕ پٮ۪ٹھ آز تام کیٛاہ چینج آیہِ یَتھ رۄپھس منٛز؟ رۄپھس منٛز آیہِ چینج کہِ سۄن ہیوٚتُن وارٕ وارٕ درٛوٚگُن۔ رۄپھ گٔیو سستہٕ۔ مگر یَتھ گٔے 5-6 ؤری، یَنہٕ پٮ۪ٹھ یہِ نوٹ بندی گٔے، تَنہٕ پٮ۪ٹھ درٛوٚگیو رۄپھ تہِ حظ بیٚیہِ۔ بوٗزتھٕ حظ؟ وۄنۍ چھُ حال کانٛہہ، ییٚمِس زَن مٲلیت آسہِ گَرَس منٛز تھاوٕنۍ، سُہ چھُ رۄپھٕے نِوان، دَپان، "نہ، بہٕ نِمہٕ نہٕ ہُہ کینٛہہ۔" یُس زَن وٕنکیٚنَس عام چھُ ییٚتہِ گوٚمُت جرمن سِلوَر یَتھ وَنان چھِ۔ کٲشِر پٲٹھۍ ہٮ۪کوس ؤنِتھ مِس، مگر مِس تہٕ مِسہِ منٛز چھِ فرق واریاہ۔ اَتھ جرمن سِلوَرَس تہٕ یُس یہِ پرٛون سِلوَر روٚف اوس آسان، اہن حظ۔ اَتھ منٛز کیٛاہ فرق چھِ؟ اَتھ منٛز چھِ فرق ہن، یہِ چھَنہٕ مٲلیت کینٛہہ، یہِ چھُ یِتھ کٔنۍ ترٛام چھُ وۄزُل، سَرٕ تَل چھِ یِوان زَرٕد۔ ٹھیٖک۔ یہِ چھُ سفید آسان، سفید مطلب گوٚو، بہٕ ہاوٕ تۄہہِ، یہِ چھُ اورَے کہِ یہِ بوٚڑ شیٖٹ یِوان۔ ٹھیٖک۔ ٹھیٖک۔ پَتہٕ چھُ یَتھ کَلَر پٮ۪وان کھالُن۔ ٹھیٖک۔ کَمیُک؟ چاندِ ہُنٛد کَلَر۔ ٹھیٖک۔ آ، یُس زَن تُہۍ وٕچھان چھِو ییٚتٮ۪ن کَلَر کھٲلِتھ چھُ ییٚتٮ۪ن کینٛہہ۔ مگر یہِ چھَنہٕ مٲلیت۔ یہِ چھَنہٕ مٲلیت۔ کیٛازِ؟ یہِ چھُ زَنان کار۔ ہٮ۪نہٕ برونٛٹھ چھِ مستوٗراتَس آسان فِکِر، پَگاہ یی حظ مےٚ یَتھ کینٛہہ۔ بہٕ چھُس دَپان، اگر مےٚ واپَس اَنَکھ، بہٕ دِمہٕ تۄہہِ نٮ۪صٕف پنٛنِس چیٖزَس، بشرطیکہِ اگر اوٚر آسہِ۔ مےٚ چھُ پٲلِش کَرٕنۍ تَتھ بیٚیہِ، سُہ گژھِ بیٚیہِ اوٚر۔ ژٕ باسہِ نہٕ یہِ چھا نوٚو کِنہٕ پرٛون۔ یِتھَے کٔنۍ چھُ سِلوَر۔ سِلوَر اَنہِ واپَس، مٔزوٗرۍ ژھیٚنہِ سۄنٕکۍ پٲٹھۍ، پونٛسہٕ دِم اَتھَس کٮ۪تھ۔ وۄنۍ باو کیٛاہ آسہِ تَمہِ ساتہٕ، سُہ چھُ تٔمِس پَنُن قٕسمَت۔ سُہ چھُ تٔمِس پَنُن قٕسمَت۔ البتہ ہا، وۄنۍ ییٚمِس رۄپیَن ہٕنٛز طاقت آسہِ، خۄدایَن آسہِ سُہ دَپان، "نہ حظ، بہٕ نِمہٕ یِہوٚے۔" خاص کر چھُ اَتھ منٛز کیٛاہ چھُ یہِ قرآن شریٖف ڈَبہٕ ہوو مےٚ تۄہہِ وٕنۍ، کیٛاہ چھُ یہِ؟ دَپان، "نہ، ییٚمہِ حد چھُ کِہیٖنۍ تہِ، اَسہِ گژھِ یِہوٚے۔ لۄکٹُے پۄکٹُے، اَسہِ دِیِو تُہۍ یِہوٚے، أسۍ نِمو نہٕ ہُہ کینٛہہ، اَسہِ چھُ یِہوٚے ضوٚرَتھ۔" پرسال ہی ہم نے ایک آدمی کو بنایا ہے 2.75 KG کا ریہل۔ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، یُس چاینیٖز سِلوَر وۄنۍ مارکیٹَس منٛز آو، تَمہِ سۭتۍ کوٗتاہ اثر پیوٚو تُہنٛدٮ۪ن کامہِ پٮ۪ٹھ؟ واریاہ۔ مگر وۄنۍ ہیوٚتُن مستوٗراتن ترُن فِکرِ، تِم چھِ گۄڈٕنیتھٕے دُکاندارَس وَنان، "یہِ چھُ حظ نیٚبرِم، اگر نیٚبرِم چھُ، اَسہِ نہ حظ لَگہِ۔" کیٛازِ؟ تَتھ چھَنہٕ پٲلِش کھسان دوٚیِمہِ لَٹہِ کِہیٖنۍ تہِ۔ یہِ أنۍ تَن 10 وُہٕرۍ تہِ واپَس، یَتھ کھسہِ پٲلِش۔ اَکی لَٹہِ نہٕ کینٛہہ، ییٖتِس کالَس سُہ اَنہِ پٲلِش، أسۍ گژھس پٲلِش کَران۔ بلکہِ یہِ چھُ نَپہٕ نَپہٕ کَران پٲلِشہِ سۭتۍ زیادٕ زیادٕ، یوٗتاہ یوٗتاہ زیادٕ زیادٕ گژھِ یَتھ پٲلِش۔ چاینیٖزَس گژھٮ۪س نہٕ پٲلِش دوٚیِمہِ لَٹہِ کِہیٖنۍ تہِ، چاہے سُہ مُراد آبادُک آسہِ یا چاینیٖز آسہِ، اس میں پالش نہیں آتی ہے۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو پَنُن یہِ سامان حظ اَنان؟ ہِندُستانَس منٛز پرٛژھٕ بہٕ تۄہہِ یہِ کہِ ہِندُستانَس منٛز کَتہِ چھِ ساروی کھۄتہٕ اَصٕل بہتریٖن روٚف بَنان؟ روٚف چھُ بَنان وٕنکیٚنَس، أسۍ چھِ اَنناوان دِلہِ پٮ۪ٹھ۔ اَتھ چھِ نفر آسان لٔگِتھ۔ أسۍ چھِ تٔمِس رۄپیَس 1500، 2000 چھُ ہٮ۪وان سُہ KGس، رَٹان تہٕ تٔمِس۔ اَسہِ چھُ برونٛٹھ کُن واتان، مےٚ اَنہِ برونٛٹھ کُن مال، پونٛسہٕ اَتھَس کٮ۪تھ کَران حوالہٕ۔ بوٗزتھٕ حظ؟ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، یِتھ کٔنۍ مےٚ تۄہہِ اوٚتام پرٛژھمو، اَسہِ کوٚر ذِکِر گۄڈَے کہِ سۄن یُس چھُ، اہن حظ۔ تَمیُک اوس نہٕ تصوُرٕے آسان گۄڈٕ۔ کِہیٖنۍ۔ وارٕ وارٕ گوٚو پَتہٕ مگر سِلوَر یُس چھُ، یہِ کوٚر اوٚوَرٹیک سۄنَن۔ اہن حظ۔ اَمہِ سۭتۍ کوٗتاہ اثر پیوٚو؟ اثر ہے پیوٚو واریاہ، اثر پیوٚو کٲفی اَمہِ سۭتۍ۔ وٕنکیٚنَس مٲنِو، ییٚمِس نِش وٕنکیٚنَس یہِ جرمن سِلوَر چھُ، چاہے ییٚتیُک چھُ یا نیٚبرِم چھُ، مگر نیٚبرِم اوٚن یَتھ ٹاس واریاہ، کیٛازِ تِمو نی سٲنۍ آیٹم کینٛہہ، تِم أنِکھ نیٚبرٕ بَنٲیِتھ۔ پنٛنِس دٮ۪ماغَس ہیٚژٕکھ نہٕ کٲم کینٛہہ، پنٛنہِ عقلہِ ہیٚیہِ، چاہے سُہ فیکٹری وول چھُ یا کوئی لوکل دُکاندار ہے۔ انہوں نے ہمارا مال لیا یہاں سے، اس پر شکل یہ نقل کیا ہے۔ ییٚتہِ چھُ جامعہ ییٚتٮ۪ن مارکیٹ اکھ ہن یپٲرۍ أنٛدرۍ کِنٮ۪تھ ہن، تُہۍ ہیٚکِو تَتٮ۪ن دُکانَن پٮ۪ٹھ وٕچھِتھ۔ تَتہِ آسہِ سون مال تہِ، تَتہِ آسہِ نیٚبرِم مال تہِ، مُراد آبادُک مال تہِ آسہِ، چاینیٖز مال تہِ آسہِ۔ مگر وٕنکیٚنَس چھِ تِم دُکاندار تہِ پَتہٕ دَپان، نہ، بہتر چھُ ییٚتہِ کُے تھاوُن، کیٛازِ پَگاہ چھِ زَنان اَنان واپَس، یَتھ دِہَس پٲلِش، اَتھ چھَنہٕ پٲلِش کھَسان کِہیٖنۍ تہِ۔ گژھان چھِ دُکاندارَس لَڑٲے أمِس أتھۍ پٮ۪ٹھ، ہے ژےٚ ووٚنُتھ دھوکہٕ کیٛازِ دیُتتھَم تیٚلہِ؟ کیٛازِ یہِ چھُ زَنان کار، یہِ چھُنہٕ مَردٕ کار حظ کینٛہہ تہِ۔ اچھا، یہِ ؤنۍ تو مےٚ تُہۍ، ہینڈی کرافٹ یُس چھُ وٕنکیٚن، تِم چھِ واریاہ نَوِ نَوِ یِم تِمو سکیٖمٕز کَڑِ آرٹِسَنَن خٲطرٕ۔ تَتھ منٛز چھِ تِمو سِلوَر آرٹِسَنَن خٲطرٕ، یُس روٚفَس سۭتۍ ڈیٖل چھِ کَران، تِمَن خٲطرٕ کینٛہہ سکیٖمہٕ کَجمَژٕ؟ تِمے آیے یور، پَتہٕ ؤتھۍ یِم، دوٚپُکھ، گۄڈٕ ووٚنُکھ، دوٚپُکھ، ہے، اَسہِ ہسا چھُ آرڈر میوٗلمُت، اَسہِ چھُ 2 لَچھَس رۄپیَس مال تُلُن۔ 75، 75، چاہے وہ یہ ہے سلور ہے، جرمن سلور یا کچھ بھی ہو، کشمیر آرٹ لفظ۔ پتہٕ آے تِم، دوٚپُکھ، نہ سا، ژےٚ چھُے نُمٲیشی گژھُن، ژٕ کھال مال، پکی چون، نہ پکی تہٕ واپس۔ نہ سا، مےٚ چھُنہٕ تیوٗت مال ییٚتہِ کینٛہہ، نہ کرٕ بہٕ پنُن مال تتٮ۪ن ڈِکلیئر، کیازِ یہِ چھُ آسان سِر، کار چھُ سِر۔ بیٚیہِ چھُ مےٚ خۄدا صٲبن پنُن یاوری کٔرمٕژ، بہٕ چھُس ییٚتی حظ کٕنان، بہٕ چھُس اصل پٲٹھۍ کٕنان ییٚتہِ، بہٕ کیازِ کرٕ ناشُکران؟ مےٚ چھَنہٕ ضوٚرَتھ تور نُمٲیشَن منٛز گژھنٕچ کینٛہہ تہِ۔ فاروق صٲب، یِوان چھا بیٚیہِ اَتھ وٕنکیٚن سِلوَر یُس یہِ ہیٚچھنُک یہِ کسٕب چھُ، اَتھ منٛز چھا وٕنکیٚن یِوان کِنہٕ نہ؟ تِمو دِژے اَسہِ نفر، تِمو دِژے تَتھ پونٛسہٕ، تِمو دوٚپ، ہے، تۄہہِ دِمو تنخواہ، اچھا۔ 12,000 رۄپیہِ تہٕ 2,000 رۄپیہِ دِیِو تُہۍ أمِس، أمِس ہٲیِو سُہ 2 گٲنٛٹَن، 3 گٲنٛٹَن۔ پَتہٕ ییٚمہِ ساتہٕ اَسہِ گۄڈٕ ووٚنُکھ، اَسی تُہی دِیِو نفر، 2,000 کیٛاہ یی تٔمِس بِچٲرِس رٮ۪تَس؟ وۄنۍ ؤنۍ تو تُہۍ مےٚ، یُس یہِ کسٕب چھِ، یہِ زِندٕ تھاونہٕ خٲطرٕ یہِ کسٕب، اَتھ خٲطرٕ کیٛاہ چھُو تۄہہِ سوٗنٛچمُت؟ مٲنِو، ییٖتِس کالَس مےٚ بۄنہٕ کَنہِ برادر چھُ، اللہ تعالیٰ پوشنٲونَس، تیٖتِس کالَس چھُ یہِ کار چلان۔ بہٕ تہِ ہٮ۪کہٕ نہٕ، کیٛازِ وۄنۍ ییٚمہِ پَتہٕ کٔرِتھ کینٛہہ۔ اِنسانَس چھُ دۄہ پَتہٕ دۄہ ایج حظ وَسان۔ میون طاقت چھُنہٕ یہِ کینٛہہ۔ یہِ چھُ وُنہِ تٔمِس پرٛون، کیٛازِ اَسہِ اوس بابہٕ صٲب، انکل اوس اَسہِ، کارہَن اوس بوٚڑ، مگر تَتہِ اوس یہِ قٕصہٕ کینٛہہ۔ جرمن سِلور، تَتہِ اوس پیور روٚف۔ ییٚتہِ ٲسۍ کینٛہہ ڈیٖلر بٔڑۍ بٔڑۍ حضرت، یِمن زَن نیٚبرٕ چھُ واریاہَن جایَن مُلکَن منٛز دُکان چھِ، تِمن سۭتۍ ٲس ڈیٖل۔ تِم گُزرے، پَتہٕ روٗد یہِ اَکھ برادر۔ وۄنۍ چھُ تھوڑا ییٖتِس کالَس أمِس اللہ تعالیٰ ہَن آسہِ سوٗزمُت پَنُن رِزق، تیٖتِس کالَس پَکہِ یہِ۔ یہِ نیرِ ییٚمہِ دُنیا تہٕ چھُٹی۔ بہٕ ہٮ۪کہٕ نہٕ کٔرِتھ۔ تَمہِ پَتہٕ یہِ رۄبَن لیوٗکھمُت آسہِ، سُہ چھُنہٕ کٲنٛسہِ تہِ پَرٕ پاوان۔ کامہِ سۭتۍ ییٚتہِ۔ نہ، نہ، مےٚ چھِ حٲلی بٔچی اَکھ۔ سۄ تہِ نیرِ خۄدایَس حوالہٕ تہٕ پَتہٕ کَم۔ اگر وۄنۍ لٔڑکہٕ تہِ آسہٕ ہَن، وٕنکیٚن چھُنہٕ ہیٚچھنہٕ خٲطرٕ تیار کٕہٕنۍ تہِ۔ تُہۍ وٕچھِو، چاہے وازٕ چھِ ییٚتہِ، کاندر چھِ، تِہِنٛدۍ شُرۍ وٕچھِو، تَلہٕ حظ مٲنۍ نکھ۔ چھُنہٕ کیٛازِ محنت۔ آز چھِ سٲری ژھانٛڈان، نہ تالوَے گوٚژھ وَسُن، بہٕ پَرٕ صُبحَن شامَس پَرَس قُل ہُو اللہ یا الحمد تہٕ مےٚ سوزِ خۄدا صٲب۔ سُہ چھُنہٕ کٲنٛسہِ تہِ آز تام بَنیومُت۔ یَتھ چھِ محنت۔ ییٚمہِ ساتہٕ بہٕ یہِ کینٛہہ پٲلِش چھُس کَران، چاہے وَندٕ ہو یا رٮ۪تہٕ کول، مےٚ چھِ آسان زٕ فین برونٛٹھ کَنہِ چَلان، پانٛژھ شےٚ نَلکہٕ آب برونٛٹھ کَنہِ تَگارٮ۪ن منٛز۔ یہِ چھُ ملکہٕ موتَس سۭتۍ جنگ کَرُن، کیٛازِ یِم چھِ زٕ ترٛےٚ تیزٕ پٮ۪وان رَلاوٕنۍ، اَدٕ چھِ یَتھ پٲلِش کھَسان، بیٚیہِ کیٚمِکَل ترٛاوُن۔ بوزان چھُکھ حظ؟ یِتھ کٔنۍ تُہۍ بوٗزِو، فاروق صٲب چھُ وَنان، واریاہ مُشکِل کٲم چھِ آسان۔ اگر اَتھ توجہ یی نہٕ دِنہٕ تہٕ وارٕ وارٕ مۄکلہِ یہِ، یُس ییٚتہِ روٚف چھِ، اَمیُک یہِ کلچر چھِ، یہِ گژھِ وارٕ وارٕ ختم۔ اُمید کرو تۄہہِ آو أزیُک گراؤنڈ زیٖرو پسند۔ جہانگیر عزیزس سۭتۍ بہٕ سروش کفیل۔ أزکِس گراؤنڈ رپورٹس منٛز تُہُنٛد خیر مقدم تہٕ بہٕ چھُس ورمُلہِ پٮ۪ٹھ سجاد حسین۔ أزکِس گراؤنڈ زیٖرو رپورٹس منٛز کرو أسۍ کتھ آبس متعلق، چنہٕ آبس متعلق۔ أسۍ چھِ آمٕتۍ آز چک روڈے خان، یُس سوپور قصبہٕ نِش تقریباً 2 کلوٗمیٹر دوٗر چھُ، تہٕ ییٚتہِ کٮ۪ن لیڈیٖزن وٕچھ اَسہِ واریاہ تکلیٖف چنہٕ آبہٕ کِنۍ۔ یِم چھِ أکہِ پایپہِ پٮ۪ٹھ آب تُلان تہٕ یہِ چھُ معموٗلی آب یِوان، اَتھ پتہٕ چھِ ٹینکین منٛز جمع کران، تَمہِ پتہٕ چھِ گرٕ نِوان۔ یہِ چھُ دۄہس یِمن یِہوٚے کٲم، تہٕ یِمن چھُ واریاہ عذاب اَمہِ سۭتۍ۔ تہٕ یِمن سۭتۍ کرو أسۍ، یِم لیڈیٖز چھِ، یِمن سۭتۍ کرو أسۍ کتھ کہِ کوتاہ کال گوٚو تۄہہِ یتھ پریشٲنی منٛز تہٕ یِم کیٛاہ چھِ سرکارس نِش یژھان؟ السلام علیکم، أسۍ حظ چھِ محلہٕ چکروڈے خانٛدٕکۍ باشندٕ۔ اَسہِ حظ گٔے تقریٖباً پٔتمیو 10 ؤریو پٮ۪ٹھ چھِ آبٕچ، مطلب، اَسہِ حظ چھِ ییٚتہِ فار ڈیکیڈٕس چھِ اَسہِ ییٚتہِ یہِ پرابلم آبٕچ۔ مگر بہٕ چھَس پانہٕ گٔمٕژ، ییٚمہِ ساتہٕ محبوبہ مُفتی ٲس یَتھ منٛز حکوٗمتَس منٛز، تٔمِس چھِ مےٚ یہِ پایپَن ہِژمٕژ تَمہِ ساتہٕ سینکشن کٔرِتھ۔ سۄ آیے تَمہِ ساتہٕ باے پاس روڈَس پٮ۪ٹھ اوس تٔمِس روڈ کَرُن وایڈنگ اِناگریشن۔ اَسہِ دِژٕکھ یہِ پایپَن تَمہِ ساتہٕ، کِتھ پٲٹھۍ کیٛاہ ترٛٲوٕکھ، ترٛٲوٕکھ۔ مگر آب چھِنہٕ أسۍ زانٛہہ اَتھ وٕچھان ٹوٹل کِہیٖنۍ نہٕ۔ تُہۍ ہیٚکِو پانہٕ تہِ وٕنکیٚنَس وٕچھِتھ اَتھ کیٛاہ آب چھِ پَکان۔ تُہۍ وٕچھِو أسۍ کٕمَن منٛز چھِ وٕنکیٚنَس، یِمَن ریڈَن منٛز چھِ اَسہِ ساران آب، یَتَن چھِ اَسہِ یِم ٹینکی چھِ اَسہِ، یِمَن منٛز چھِ أسۍ سٹور کَران گۄڈٕنٮ۪تھ ییٚتہِ پٮ۪ٹھ آب، پَتہٕ چھِ أسۍ أکِس محلَس منٛز یہِ آب نِوان۔ پٔر ڈے چھِ اَسہِ زَنٮ۪ن گژھان فُل دۄہ یہِ آب ساران ساران، أسۍ چھِنہٕ ہٮ۪کان بیٚیہِ کانٛہہ کٲمٕے کٔرِتھ۔ بیٚیہِ چھِ بٔڑ بار اَسہِ اَکھ پرابلم، وۄنۍ اگر یہِ آب اَسہِ کنٹِنیوٗ تہِ پَکہِ، سُہ تہِ چھِنہٕ ہٮ۪کان پٔکِتھ کِہیٖنۍ نہٕ۔ یہِ چھِ اَکہِ دۄہ یِوان، اَکہِ دۄہ چھِنہٕ یِوان کِہیٖنۍ نہٕ۔ تُہۍ ہیٚکِو حظ وٕچھِو حظ سون روڈ، یَپٲرۍ دِیِو تُہۍ سٲنِس روڈَس تہِ نظر، اَسہِ کیُتھ روڈ چھُ، کَمہِ روڈٕ مٔنٛزۍ چھِ اَسہِ پٮ۪وان یورٕ گژھُن۔ تُہۍ وٕچھِو یَپٲرۍ سون یِم تارٕ، یِمَن تارَن کۭژاہ پرابلم چھِ۔ تُہۍ دِیِو یِمَن سانٮ۪ن زَنٮ۪ن نظر، یِمَن گوٚمُت کیٛاہ چھُ بِچارٮ۪ن، تہِ چھِنہٕ یِم ہٮ۪کان پانہٕ وٲتِتھ کِہیٖنۍ نہٕ۔ کانٛہہ فیسلٹی چھِنہٕ اَسہِ ٹوٹل کینٛہہ۔ أسۍ چھِ کران، یہِ چھِ سانہِ طرفہٕ گُزٲرِش، اَسہِ دِتۍ ہَتہِ پھِرِ دھرنا اَتہِ پٮ۪ٹھ۔ یُس PHE department چھُنہٕ حظ، اَسہِ چھِ تِمن، بہٕ چھَس پانہٕ تِمن گٔمٕتۍ گُلۍ رٔٹمٕتۍ، کھۄر رٔٹمٕتۍ۔ اَسہِ چھِنہٕ یَپٲرۍ آب کِہیٖنۍ، کم سے کم اَسہِ تھٲیِو آبہٕ گٲڑۍ ایویلیبل۔ تِم چھِ اَسہِ دِوان آب، ییٚمہِ ساتہٕ أسۍ گژھو نہ حظ دھرنا ہٮ۪تھ، تَمہِ دۄہ چھِ وَنان، أسۍ دِمو تۄہہِ آبہٕ گٲڑۍ۔ سۄ آبہٕ گٲڑۍ چھِ یِوان 10 دۄہَن منٛز اَکہِ دۄہ۔ 10 دۄہ گژھِ نہ حظ، یی اَکھ دۄہ۔ تُہۍ ہیٚکِو یَپٲرۍ محلہٕ کٔرِتھ چیک، أسۍ کۭتیٛاہ گَرٕ چھِ اَپٲرۍ۔ تُہۍ وٕچھِو پٔر ڈے آز أکِس گَرَس کوٗتاہ آب چھِ لَگان۔ اگر أکِس گَرَس اَکھ آبہٕ گٲڑۍ تہِ آسہِ، سُہ تہِ گژھِ نہٕ فُل فِل کِہیٖنۍ نہٕ۔ مگر پَتہٕ چھِ یِم 10 دۄہہِ اَسہِ ترٛاوان اَکھ آبہٕ گٲڑۍ۔ مگر پَتہٕ چھِ یِم وَنان، 10 دۄہہِ تہِ چھِنہٕ پَتہٕ سۄ گٲڑۍ آسان۔ تُہۍ ہیٚکِو PHE ڈپارٹمنٹَس سۭتۍ کنٹیکٹ تہِ کٔرِتھ۔ تِم ہٮ۪کَن ؤنِتھ، أسۍ ہسا چھِ آبہٕ گٲڑۍ سوزان، مگر سُہ چھُ ہورُک بیٛاکھ ایریا، تِم چھِ تَتھ سۄ آبہٕ گٲڑۍ سوزان۔ یَتھ ایریاہَس چھِنہٕ تِم ٹوٹل کانٛہہ توجہ دِوان۔ اوترٕ چھِ تِم آمٕتۍ، خبر سُہ تِمَن چھا کٲنٛسہِ فون کوٚرمُت، بیٚیہِ کینٛہہ چھا دٔلیٖل، تِم چھِ آمٕتۍ یَتھ پایپہِ نظر دِنہِ، نَتہٕ چھِنہٕ تِمَن وٕنیُک تام۔ تِم أسۍ چھِ گژھان، تِم چھِ وَنان، اَدٕ أسۍ کیٛاہ کَرو، یہِ چھُنہٕ پَتَے آب کِہیٖنۍ، أسۍ چھِنہٕ پَتَے کینٛہہ۔ چلو، پَتہٕ چھُنہٕ آب کِہیٖنۍ، کم سے کم اَسہِ تھٲیِو آبہٕ گاڑِ ہٕنٛز فیسلٹی، ییٚمہِ آبہٕ گاڑِ سۭتۍ سانہِ نیٖڈٕس فُل فِل گژھن پٔر ڈے۔ اَسہِ چھُنہٕ کانٛہہ، یَپٲرۍ چھِنہٕ، تُہۍ وٕچھِو، دِیِو تُہۍ یِمَن زَنٮ۪ن نظر، وٕچھِو تہٕ یِمَن بِچارٮ۪ن کیٛاہ چھِ حالات، کیٛاہ چھِ یِمَن گٔمٕژ۔ بس، یہِ چھِ سٲنۍ گُزٲرِش کہِ اَسہِ دِیِو کم سے کم یہِ سٲنۍ، یُس یہِ آب چھُ، یہِ دِیِو اَسہِ کم سے کم، کم سے کم۔ یُس اَسہِ یہِ آب یَتھ محلَس یِوان اوس کہِ چکروڑے خانَس، یہِ چھِ برٛونٛہمٮ۪ن یِمَن 10 گَرَن واتان یہِ آب پانَے، کٔژِ پٮ۪ٹھ پَکان یہِ پویِنٛٹَس پٮ۪ٹھ۔ باقٕے چھُنہٕ یہِ پَکان یہِ آبٕے ٹوٹل کِہیٖنۍ یَتھ محلَس اَندَر۔ أسۍ چھِ سٮ۪ٹھاہ پریشان گٔمٕتۍ اَمہِ آبہٕ کِنۍ۔ یہِ محلہٕ چھُ خستہٕ گوٚمُت اَمہِ کِنۍ، واریاہ خستہٕ گوٚمُت کہِ ڈپارٹمنٹَس گٔے أسۍ ہَتہِ پھِرِ تہٕ گُزٲرِش کٔر اَسہِ تِمَن کہِ اَتھ کٔرۍتو یہِ لایِن چیک، یہِ ما آسہِ کُنہِ جایہِ خراب گٔمٕژ یا یہِ ما آسہِ بَرنہٕ آمٕژ یہِ لایِن۔ تِم چھِنہٕ ٹوٹل اَتھ لاگان، نہ بیل چھِنہٕ لاگان تِم اَتھ کِہیٖنۍ۔ یا اگر اَتھ پویِنٛٹ سٹاپ اَتٮ۪تھ نہ چھُ باے پاسَس پٮ۪ٹھ کہِ نوٗر باغ یا چھُ یَتھ، یا گرٛین ٹاوُن چھُ اَپٲرۍ کِنۍ یا بادام باغ چھُ اَپٲرۍ کِنۍ، اَتھ چھُ بالکل آب پَکان سپیشل 24 گٲنٛٹَن۔ تیٚلہِ چھِ یِم اَسہِ کَران کٲم، اَکھ چھِ گیس چھِ کَران یِم اَسہِ بنٛد۔ ژٕ وَن تہٕ یِمَن کیٛازِ چھِ اَسہِ سۭتۍ یہِ نا اِنصٲفی کَران؟ ییٚتہِ چھِ غریٖب پبلِک بَسان کہِ یِمَن چھِ کَران کٲم، ہورٕ أمیٖر لوٗکھ کَران فون، تُہۍ کٔرِو سا کٲم، اَکھ چھِ گیس کٔرِو بنٛد، اَسہِ ہسا چھُ واتنٲیِو آب۔ تِمَن چھُ واتان آب، مگر اَسہِ یہِ لۄکُٹ مۄکُٹ محلہٕ چھُ اَسہِ، مگر یَتھ لۄکٹِس محلَس چھُنہٕ آب واتان کِہیٖنۍ۔ پٔتمیو 10 ؤریو پٮ۪ٹھ چھِ أسۍ سفر تُلان، تہٕ یِمَن دَپیٛاو اَسہِ کہِ اگر تۄہہِ آب اورٕ کَم چھُ یِوان، تہٕ یِمَے چھِ وَنان کَم ہسا چھُ پَکان، مگر نوٗر باغ کیٛازِ چھُنہٕ کرٛایسِس گژھان؟ گرٛین ٹاونَس کیٛازِ چھُنہٕ کرٛایسِس گژھان؟ بادام باغَس کیٛازِ چھُنہٕ کرٛایسِس گژھان؟ یہِ کیٛازِ چھُ گژھان یہِ چکروڑے خانَس یہِ کرٛایسِس؟ اَمیُک مطلب گوٚو، یِم چھِ اَسہِ آب تیٚلہِ بنٛد کران۔ مگر اَکھ چیٖز چھُس گُزٲرِش بیٚیہِ کران بہٕ، بہٕ چھُس تِمَن صاحبَن اپیٖل کران، یِم اَمِکۍ ذِمہٕ دار چھِ، یِم ذِمہٕ دار چھِ، تنخواہ چھِ نِوان گورمٮ۪نٛٹَس نِش، مگر تِم چھِ ذِمہٕ دار، تِمَن چیک کَرُن، تِمَن چھُ وٕچھُن یہِ آبٕچ پرٛابلِم اگر اَتھ محلَس چھِ، یہِ کیٛازِ چھِ، یِمَن کَرو یہِ سالوٗ، یِمَن کَرو اِنصاف۔ اگر یہِ پرٛابلِم چھِ، تیٚلہِ دِیِن اَسہِ لۄکٕٹ مۄکٕٹ سکیٖم چھِ اَسہِ دٔریاے جہلِم، دٔریاے جہلِمَس پٮ۪ٹھ دِیِن اَسہِ لۄکٕٹ مۄکٕٹ سکیٖم، یُس جناب عالی اَسہِ آب گژھِ بحال یَتھ محلَس۔ مگر نا اِنصٲفی کران۔ أسۍ چھِ گُزٲرِش کران، أسۍ چھِ اَتھٕ جوڑ کے یِمَن منٛگان یہِ آب، یہِ آب دیٖتَن یِم صاحب اَسہِ، یِم اَمِکۍ ذِمہٕ دار چھِ۔ باقٕے وَسَلام۔ چکروڑے خانٕکۍ باشند، تُہۍ ہیٚکِو پانہٕ حظ وٕچھِتھ، یِم سانہِ ماجہِ کورِ بیٚنہِ، یِمَن چھِ ییٚتہِ پٮ۪ٹھ حظ آب پٮ۪وان 1 کِلوٗمیٖٹر نیُن۔ یہِ کوتاہ مُشکِل حظ چھِ گژھان۔ ہر کانٛہہ چھِ موج بیٚنہِ وَتہِ پٮ۪ٹھ چھِ کۄپٲرۍ گژھان، وَتہِ پٮ۪ٹھ نیرِ سٲنۍ موج بیٚنہِ، یہِ چھِ واریاہ مُشکِل حظ۔ اگر تُہۍ وٕچھِو حظ، أسۍ چھِ گژھان، یُس سون محلہٕ چھُ، یہِ چھُ تھوڑا ٹیل اینڈَس کُن گژھان، یِمَن چھِ کانٛہہ آلٹرنیٹ کَرُن اَتھ، مطلب اَسہِ گژھِ آب مطلب سَپلاے روزُن۔ یِم چھِ ترٛاوان ہفتَس منٛز ترٛاوان یِم دۄن ترٛٮ۪ن دۄہَن، ترٛاوان گٲنٛٹہٕ کھنٛڈ۔ آب چھُ یِوان، مگر یہِ چھُ أکِس گَرَس خٲطرٕ، اَکھ گَرٕ ہیٚکہِ اَتھ پٮ۪ٹھ چٔلِتھ، 10 گَرٕ چَلَن نہٕ۔ اَمہِ خٲطرٕ چھِ أسۍ ڈِپاٹمٮ۪نٛٹَس گُزٲرِش کَران، یِم کٔرِن سانہِ خٲطرٕ کانٛہہ تِژھ سکیٖم، ییٚمہِ سۭتۍ اَسہِ تہِ واتہِ ہے فٲیدٕ، سٲرسٕے محلَس واتہِ ہے فٲیدٕ۔ ناظرین، یِتھ کٔنۍ زَن تۄہہِ بوٗزوٕ کہِ یِمَن چھِ تقریٖباً، یِم چھِ وَنان کہِ پٔتمیو 10 ؤریو پٮ۪ٹھ چھِ یہِ سختی یِمَن، چوٗنٛکہِ یِم چھِ ٹیل اینڈَس پٮ۪ٹھ یِوان تہٕ آب چھُنہٕ واتان یور کینٛہہ۔ تہٕ سرکارَس پَزِ، یُس مُتعلقہٕ محکمہٕ چھُ، جل جیٖوَن چھِ وَنان یِم گَرٕ گَرٕ واتناوو آب، ترٛیش، تہٕ مگر یِہٕنٛز تکلیٖف، یِہُنٛد مُشکِلات سَمجِتھ گژھِ سرکار یَتھ کُن توجہ دِنۍ تہٕ یِمَن یہِ آبہٕ مسلہٕ حل کَرُن۔ نیوز 18 جموں کشمیر خٲطرٕ وَرمُلہِ پٮ۪ٹھٕ بہٕ سجاد حسین۔ نیوز 18 جموں کشمیر وٕچھن والٮ۪ن سارنٕے ناظریٖنن چھِ أسۍ خٲر مقدم کران۔ آز چھِ أسۍ صفاپور علاقہٕ پٮ۪ٹھ تۄہہِ سۭتۍ جُڑِتھ ناظریٖن۔ تہٕ حال حالٕے گٔے مہاراشٹرا سٹیٹس منٛز پنچنگ سلات، یَتھ عام پٲٹھۍ وَنان چھِ ییٚتہِ، اَمِچ چمپینشِپ مُنعقد۔ تَتھ منٛز أنۍ کشمیٖر کیو الگ الگ اضلاعس منٛز، ضلعن منٛز تعلق تھاوَن والٮ۪ن واریاہو بچو گولڈ میڈل کٔرِکھ حٲصِل۔ تہٕ اَسہِ سۭتۍ چھِ تِتھی ہی اکھ ییٚتھَس یِم بچہٕ اکھ، یِمو تَتہِ گولڈ میڈل حٲصِل کوٚر۔ یِم چھِ صفاپورٕکۍ روزَن وٲلۍ۔ یِمَن چھُ ناو محمد قویٖم۔ تہٕ یِمَن سۭتۍ کَرو أسۍ کَتھ، یِمَن نِش یَژھو أسۍ زانُن یہِ چَمپِیَنشِپ کیٛاہ ٲس، اَتھ منٛز کٕہٕنٛز پارٹِسِپیشَن ٲس، تہٕ یُس أزکِس دورَس منٛز أسۍ سپوٹسٕچ کَتھ کَران چھِ یا باقٕے شعبَن ہٕنٛز کَتھ کَران چھِ، یِم نٔے نٔے بَچہِ اَتھ منٛز برٛونٛہہ کُن یِوان چھِ، پنٛنہِ صلٲحیتَن ہُنٛد مُظٲہرٕ کَران چھِ، سُہ کوٗتاہ ضروٗری چھُ باقیَن بَچَن ہٕنٛدِ خٲطرٕ، تِمَن چھُ اَمہِ سۭتۍ اِنسپایریشَن میلان۔ تہٕ مےٚ سۭتۍ چھِ محمد قویٖم، یِمَن نِش یَژھو أسۍ زانٕنۍ۔ محمد قویٖم، تۄہہِ چھُ گۄڈٕنٮ۪تھ نیوز 18س منٛز خٲر مقدم۔ مےٚ ؤنِو تُہۍ، یُس یہِ چَمپِیَنشِپ ٲس، اَتھ منٛز ؤنۍ تو سٲلِم ڈِٹیلٕز گۄڈٕنٮ۪تھ، تُہۍ کَر پٮ۪ٹھ، گاندربل پٮ۪ٹھ کۭتیٛاہ ٲسۍ، باقیو ڈِسٹرکو پٮ۪ٹھ کۭتیٛاہ ٲسۍ، تہٕ کیُتھ روٗد یہِ جٔرنی، اَسہِ سانٮ۪ن ناظریٖنَن ؤنِو گۄڈٕ۔ السلام علیکم، بہٕ چھُس قویٖم، بہٕ چھُس گاندربل پٮ۪ٹھ، صفاپورہ گاندربل۔ بہٕ چھُس لُکن، کٔشیٖرِ ہِنٛدۍ ٲسۍ 170 بَچہٕ ٲسۍ کٔشیٖرِ ہِنٛدۍ مہاراشٹرٛاہَس منٛز، جموں اینڈ کشمیٖر ہِنٛدۍ۔ ٹوٹل ٲسۍ 170 مہاراشٹرٛاہَس منٛز، تہٕ گاندربل ڈِسٹرک پٮ۪ٹھ ٲسۍ 18۔ 18 منٛز أنۍ شےٚ گولڈ، ٲٹھ سِلوَر تہٕ پانٛژھ برونز۔ یہِ چھِ واریاہ خوشخبری گاندربل ڈِسٹرکَس تہٕ باقٕے جموں کشمیٖرَس تہِ، بیٚیہِ یِم دیٖگر ڈِسٹرک چھِ تِمَن تہِ۔ تَتہِ تہِ ٲسۍ واریاہ شُرۍ، تِمو تہِ أنۍ پنٛنٮ۪ن ڈِسٹرکَس خٲطرٕ واریاہ اَصٕل گیُنٛد تِمو، فایٹ کٔرٕکھ، بیٚیہِ گولڈ میڈل تہِ أنِکھ، سِلوَر تہِ۔ اگر أسۍ کَتھ کَرو، یُس یہِ پنچنگ سلات گیم چھِ، تھوڑا بہت اگر تۄہہِ اَتھ مُتعلِق کینٛہہ نالیج آسہِ، یہِ کیٛاہ گیم چھِ، سانٮ۪ن ناظریٖنَن ؤنۍ تو۔ تہٕ ییٚمہِ ساتہٕ أسۍ سپوٹسٕچ کَتھ کَران چھِ، سپوٹسَس چھِ الگ الگ بینِفِٹٕس، چاہے فِزِکَل فِٹنٮ۪س کَتھ کَرو، مٮ۪نٹَل ویل بیٖنٛگ ہٕنٛز کَتھ کَرو، یِتھی بینِفِٹٕس چھِ اَتھ۔ یُس یہِ پنچنگ سلات پٔٹِکیوٗلَرلی اَتھ گیمہِ مُتعلِق ؤنۍ تو، یہِ کَتہِ چھِ اورِجنٔلی، یہِ کَتہِ پٮ۪ٹھ چھِ آمٕژ یہِ گیم، تہٕ اَتھ کیٛاہ چھُ کٔشیٖرِ منٛز حیثیت یا اِنڈیاہَس منٛز حیثیت، تَتھ مُتعلِق ؤنۍ تو اَتھ گیمہِ مُتعلِق تھوڑا بہت سانٮ۪ن ناظریٖنَن۔ یہِ چھِ اَصلی گیم چھِ اِنڈونیشیا پٮ۪ٹھ آمٕژ، بیٚیہِ چھِ یہِ باقیَن یِم اِنڈیاہَس خٲطرٕ چھِ واریاہ نٔو گیم، کیٛازِکہِ یہِ آیہِ، یَتھ گوٚو کَمٕے ٹایم اِنڈیاہَس منٛز آمتِس، یِمَے 5-6 ؤری گژھِ یَتھ گیمہِ یَتھ۔ وٕچھو، زَن باقٕے گیمہٕ چھِ، ٹایکانڈو اوس، سُہ اوس واریاہ پرٛٲنۍ گیم یُس اِنڈیاہَس منٛز گِنٛدان ٲسۍ۔ نو، وۄنۍ چھُ یہِ گیم چھِ، یہِ گیم چھِ وۄنۍ SRO، چھُ وۄنۍ سپوٹس کاوسل چھِ ایٚکسیٚپٹ کٔرمٕژ دِس گیم۔ وۄنۍ چھِ لُکھ زیادٕ ٹرٛاے کَران کہِ یِہوٚے أسۍ ہٮ۪کو یِہوٚے گیم گِنٛدِتھ۔ اَمِکۍ اَسہِ چھِ واریاہ بینِفِٹٕس، لایک اِنسان چھُ اَمہِ گیمہِ سۭتۍ فِٹ روزان، بیٚیہِ مٮ۪نٹَل ہیٚلٕتھ چھِ فِٹ آلسو روزان اَمہِ گیمہِ سۭتۍ۔ دٮ۪ماغ چھُ تازٕ روزان۔ اچھا، اگر أسۍ کیریَرٕچ کَتھ کَرو، تۄہہِ چھا باسان اَتھ منٛز چھُ بٕتھِ کانٛہہ بَچہٕ یَژھِ پٕلیر بَنُن قومی سطحَس پٮ۪ٹھ، مُلکی سطحَس پٮ۪ٹھ یا اِنٹَرنیشنَل لیولہِ پٮ۪ٹھ، اگر سُہ یَژھِ، سُہ کَرِ اَتھ منٛز پارٹِسِپیشَن، اَتھ کیُتھ سکوپ چھُ تۄہہِ باسان؟ تۄہہِ آسیو کوچَن سۭتۍ کَتھ کٔرمٕژ، باقیَن سٹوٗڈنٛٹ تۄہہِ آسیو وٕچھمُت۔ اَتھ چھُ واریاہ سکوپ۔ اگر کانٛہہ اِنسان اَتھ منٛز برٛونٛہہ گژھِ تہٕ گَریُک ناو گژھِ روشَن، بیٚیہِ یَتھ ایریاہَس منٛز روزان آسہِ، تَمیُک ناو تہِ گژھِ روشَن، بیٚیہِ پنٛنہِ سٹیٹُک ناو تہِ گژھِ تَمہِ سۭتۍ روشَن۔ سپوٹس چھُ واریاہ اہم ہر کُنہِ اِنسانَس خٲطرٕ۔ یَتھ دورَس منٛز چھُ سپوٹس واریاہ اہم ہر کٲنٛسہِ خٲطرٕ۔ چلو، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ۔ ناظریٖن، یِم ٲسۍ محمد قویٖم، یِمو حال حالٕے مہاراشٹرٛاہَس منٛز مُنعقد سپدن واجنہِ چمپینشِپَس منٛز گولڈ میڈل حٲصِل کوٚر۔ یِمو دِژ اَکھ اہم میسیج، یِم آز کلٕکۍ بَچہٕ چھِ، چوٗنٛکہِ مُختٔلِف قٕسمَن ہٕنٛدۍ سُچویشَنٕز چھِ وۄنۍ کٔشیٖرِ منٛز، چھِ بَڑٕ، ییٚتہِ روٗدۍ پَتھ کُنَتھ ناسازگار حالات تہِ، یا کووِڈ آو یا باقٕے باقٕے تِم تِژھ صوٗرت حال گٔے کرٛییٹ کہِ ییٚمہِ سۭتۍ لُکھ یا ڈِپریشنٕکۍ شِکار گٔے یا سمٲجی جرائمَن منٛز چھِ وۄنۍ وٕچھان أسۍ، فِگٲرٕس چھِ بَڑٕ الارمِنٛگ، ڈرٛگٕس منٛز چھُ سون یوٗتھ اِنڈَلج گژھان، بلکہِ نٔے نٔے بَچہٕ چھِ وۄنۍ، فِگٲرٕس چھِ بَڑٕ الارمِنٛگ، تشویشناک۔ تہٕ لہذا کٔرِتھ یِمو دِژ اَکھ اہم میسیج کہِ سپوٹس، چاہے سُہ پنچنگ سلات گیمہِ ہٕنٛز کَتھ کَرو یا باقٕے گیم، اِنڈور آوُٹ ڈور گیمٕز چھِ، یہِ چھِ بَڑٕ اہم بَچَن ہٕنٛدِ خٲطرٕ، یوٗتھَن ہٕنٛدِ خٲطرٕ، تاکہِ تِم یِن برٛونٛہہ کُن، اَتھ منٛز کَرَن شرکت، تاکہِ یُس تِہُنٛز مٮ۪نٹَل ویل بیٖنٛگ چھِ، سُہ تہِ روزِ ٹھیٖک، تہٕ یُس تِمَن فِزِکَل فِٹنٮ۪س چھِ، سُہ تہِ روزِ ٹھیٖک۔ تہٕ مٔزیٖد، چوٗنٛکہِ ییٚلہِ اَکھ بَچہٕ ڈرٛگَس منٛز مُبتلا چھِ گژھان، یہِ چھُنہٕ پانسٕے یوت نۄقصان واتناوان کینٛہہ، بلکہِ یہِ چھِ سٲرسٕے سوسایٹی ہِنٛدِ خٲطرٕ مُضِر بَنان، پنٛنہِ گَرٕ والٮ۪ن تہِ پریشان کَران۔ لہذا کٔرِتھ چھِ بَڑٕ اہم کہِ یُس سپوٹٕس چھُ، یِمو محمد قویٖم صٲبُن ٲس یہِ لاسٹَس پٮ۪ٹھ یِہے میسیج کہِ سپوٹٕس چھُ اَکھ بہتریٖن چیٖز فِزِکَل فِٹنٮ۪س خٲطرٕ تہِ تہٕ یِمَن سمٲجی جرائمَن نِش دوٗر روزنہٕ خٲطرٕ۔ لہذا چھِ یِہے سارنٕے یوٗتھَن سانہِ طرفہٕ تہِ گُزٲرِش کہِ تِم کَرَن زیادٕ سے زیادٕ بَڑھ چڑھ کے سپوٹٕس منٛز شرکت۔ کٲشُر گراوُنٛڈ رپورٹ ہٮ۪تھ چھُس بہٕ راجیندر تِکو تُہنٛدِس خدمتس منٛز حٲضِر۔ ناظریٖن، آز چھِ اَسہِ سۭتۍ فوک تھیٹرٕکۍ یِم زن تھدِ پایِکۍ فنکار چھِ، شاہ جہاں اَسہِ سۭتۍ، یِمن سۭتۍ کرو أسۍ کتھ باتھ فوک تھیٹر کہِ حوالہٕ۔ شاہ جہاں، خیر مقدم۔ شُکریہ، thank you sir. Shah جہاں، ساروی کھۄتہٕ گۄڈٕنیُک میون سوال چھُ یہِ کہِ یہِ کیٛاہ، یہِ اوسا وراثتس منٛزٕے یہِ فوک تھیٹر تۄہہِ حصس آمُت؟ میانہِ وننُک مطلب چھُ کہِ یۄس یہِ بٲنڈِل چھِ، یہِ ٲسا برونٛہہ پٮ۪ٹھے؟ وٕچھ حظ، یہِ ٲس، مان ژٕ، اَسہِ وراثتس منٛز میلیمٕژ یہِ کار۔ یہِ ٲسۍ سٲنۍ جد اجداد کران۔ تَمہِ پتہٕ آیہِ تِم، تِمو مۄکلو کٔرِتھ تہٕ تِمن سۭتۍ سۭتۍ روٗدۍ أسۍ پتھ کُن تِمن وٕچھان، تِم کیٛاہ چھِ کران، تہٕ پتہٕ لوگ اَسہِ تہِ أتھۍ سۭتۍ کرُن۔ مگر اَمہِ خٲطرٕ ٲسۍ باضٲبطہٕ پٲٹھۍ، یِتھ پٲٹھۍ سکوٗل چھِ آسان، تِتھے پٲٹھۍ ٲسۍ گرن منٛز ریہرسل لگان۔ پرٛٮ۪تھ کُنہِ گامس منٛز، ییٚتہِ تہِ بانڈ بسان چھِ کٔشیٖرِ منٛز، پرٛٮ۪تھ کُنہِ گامس منٛز اوس پرٛٮ۪تھ کُنہِ گرس منٛز ریہرسل آسان بچن ہٕنٛدِ خٲطرٕ۔ یِم ٲسۍ یِمن پننٮ۪ن بچن ہیٚچھناوان۔ تِتھے پٲٹھۍ ٲسۍ، بہٕ چھُس روزان واتھورس منٛز، تہٕ تتہِ اوس اسہِ غلام علی مجبوٗر میٲنِس دورس منٛز۔ تِم ٲسۍ ہیٚچھناوان آرٹسٹن ڈرامہ کِتھ پٲٹھۍ چھُ، رول کِتھ پٲٹھۍ چھُ کران، ایکٹنگ کِتھ پٲٹھۍ چھِ کرُن، میوٗزک کِتھ پٲٹھۍ چھُ اتھ منٛز۔ تہٕ تِمنٕے پتہٕ پتہٕ ہیوٚچھ پتہٕ اسہِ تہِ، اتھ سۭتۍ روٗدۍ أسۍ پتہٕ وابستہٕ اتھ بانڈٕ پٲتھرس سۭتۍ۔ مگر یہِ چھُ اَسہِ جدی بوٗدی یِہوٚے کار اصلی۔ اگر مانو کٔشیٖرِ منٛز کتہِ کتہِ چھِ یہِ بٲنڈِل یِوان ماننہٕ یا پرفارم یِوان کرنہٕ؟ خاص کر دِمو أسۍ، گۄڈٕنیُک چھُ باتھور، أکِن گوم، بُمے، بامبرود، کۄپوور، ہتمُل، روہم، گُلگام، پلہالن، لولپور تہٕ روہموٗ، ٹھُکرپوٗر۔ غرض واریاہن جاین چھُ وُنہِ تہِ یہِ فن وُنہِ تہِ زِندٕ واریاہن جاین۔ وُنہِ تہِ چھُ کٔشیٖرِ منٛز لگ بگ پرٛٮ۪تھ کُنہِ ڈسٹرکس منٛز ترٛےٚ ترٛےٚ ژور ژور گروپ بنٲومٕتۍ آرٹسٹ، یِمو تھیٹر، یِم وٕنکیٚن پرفارمنس کران چھِ کٔشیٖرِ منٛز۔ کٔشیٖرِ نٮ۪بر تہِ گژھان چھِ پرٛٮ۪تھ کانٛہہ فوک تھیٹر گروپ کران پنٕنۍ پرفارمنس، پنُن رِپریزنٹیشن دِوان کٔشیٖرِ ہٕنٛدِ طرفہٕ تہِ بانڈٕ پٲتھرس مُتعلق، یہِ سون کلچر چھُ کیٛاہ، سٲنۍ ہیرٹیج چھےٚ کیٛاہ، بانڈٕ پٲتھر چھُ ہیرٹیج، یہِ کٔشیٖرِ منٛز کِتھ پٲٹھۍ چھِ أسۍ لُکن منٛز یہِ باوتھ کران، لُکن ہٕنٛز پرابلم کِتھ پٲٹھۍ چھِ دوٗر کران تہٕ عالمی حُکامن تام واتناوان، سُہ اوس اَمے بانڈٕ پٲتھرُک اکھ مجموعہٕ آسان۔ یِم زن پرٛٲنۍ تِم پٲتھٕر ٲسۍ، کُس کُس پٲتھٕر چھُ وٕنکیٚنَس گِنٛدنہٕ یِوان؟ یِم زَن پٔتِم پٲتھٕر ٲسۍ، یِم برونٛہہ کالہِ ٲسۍ گِنٛدنہٕ یِوان، تِم چھا وٕنکیٚنَس تہِ گِنٛدنہٕ یِوان؟ پٲتھٕر چھِ گِنٛدنہٕ یِوان وٕنکیٚن تہِ، مگر تِتھ پٲٹھۍ چھِنہٕ یِوان گِنٛدنہٕ کینٛہہ، یِتھ پٲٹھۍ تَمہِ ساتہٕ ٲسۍ یِوان گِنٛدنہٕ۔ وٕنکیٚن اگر أسۍ پٔتِم، یِتھ پٲٹھۍ محمد سبحان بھگتَن شِکار گاہ کوٚر، تِتھ پٲٹھۍ چھُنہٕ وٕنکیٚن سُہ شِکار گاہ گژھان کینٛہہ تیار۔ غلام علی مجبوٗرن یا موتی لال کیمو صٲبن کوٚر عاشق تہٕ گُپٲلۍ، یَتھ گۄسٲنۍ پٲتھٕر ناو چھُ، سُہ چھُنہٕ وٕنکیٚن تِتھ پٲٹھۍ کینٛہہ۔ وٕنکیٚن چھُ واریاہ مُشکِلات، کیٛازِ پونٛسہٕ چھِ وٕنکیٚن نیٖڈ پرٛٮ۪تھ کٲنٛسہِ أکِس اِنسانَس۔ آرٹِسٹَس چھےٚ پرابلم گۄڈَے، یہِ گژھِ ہا ریہرسل کرنہِ، أمِس چھُ گَرِ کِنۍ گَرٕ پٮ۪وان چلاوُن۔ تَمہِ ساتہٕ اوس شوق تہِ، تہٕ تھیٹر کرنہٕ خٲطرٕ اوس اِنسان گژھان شوقنٕے زیادٕ۔ تَوَے چھُنہٕ تِتھ پٲٹھۍ، تِم پٲتھٕر چھِنہٕ وٕنکیٚن تِتھ پٲٹھۍ موٗجوٗد کٲنٛسہِ نِش۔ وۄنۍ چھِ کم کینٛژھا، أسۍ تہِ چھِس کران کوٗشِش تہٕ، مگر تیٖژ سۄ رۄپَے چھَنہٕ برابر کینٛہہ، رۄپیہِ منٛز۔ سرکٲری ادارٕ یِم زَن چھِ، تِم چھا مٲلی معاونت کران تۄہہِ؟ اگر اَسہِ سرکٲری یِم ادارٕ مٲلی معاونت کران، تیٚلہِ گژھِ ہا نہٕ ییٖژاہ کمزوٗری اَسہِ کینٛہہ۔ اَسہِ چھِ کمزوٗری یِہوٚے، اَسہِ چھُنہٕ سرکٲری ادارٕ کران مٲلی معاونت کُنی جایہِ۔ اَسہِ ہسا کہِ یِم چھِ دِوان، یہِ ہِمالین گرانٹ اوس میلان، اَتھ ٲس میلان رِکمنڈ اَسہِ سٹیٹ اکیڈمی ہِنٛدِ طرفہٕ۔ سۄ تہِ کٔرٕکھ یِہُس بنٛد، سۄ تہِ چھِنہٕ وۄنۍ دِوٲنی۔ دَپان چھِ، وۄنۍ نسا چھُنہٕ ییٚتہِ کِہیٖنۍ، تۄہہِ ہسا چھو رجسٹریشن، یِم تہِ ہسا چھِ کینسل گٔمژٕ۔ یہِ اکھ آرٹسٹ کیٛاہ ہیٚکہِ کٔرِتھ اَمہِ پننہِ کلچر خٲطرٕ؟ یہِ ہیٚکہِ نہٕ یِتھ پٲٹھۍ زِندٕ روٗزِتھ کہِ یوٗت کال نہٕ أمِس کانٛہہ مٲلی معاونت میلہِ۔ تہٕ نیٚبرٕ پٮ۪ٹھ چھا اِنوِٹیشن یِوان تۄہہِ کُنہِ جایہِ پٮ۪ٹھ، ییٚمہِ ساتہٕ فیسٹِول نیٚبرٕ گژھان، تَتٮ۪ن پٔرفارم کرنہٕ خٲطرٕ؟ آ، یِوان حظ چھُ۔ أکیٛاہ اَسہِ چھُ وٕنکیٚن، یِم وٕنکیٚن چھِ مےٚ 100 آرٹسٹ سۭتۍ کٔشیٖرِ ہِنٛدِ طرفہٕ جشنِ کشمیٖر چِنَے منٛز۔ تَتہِ تہِ گورمٮ۪نٛٹَن چھِ أسۍ بُلٲومٕتۍ تور خٲطرٕ۔ تَتہِ چھُ کَرُن اَسہِ جشنِ کشمیٖر، پرٛٮ۪تھ کُنہِ فارمٕچ اَکھ اَکھ فارم، یہِ چھُ اوٚنمُت اَسہِ سۭتۍ، تہٕ تِم کَرَن تَتہِ پنٛنہِ کٔشیٖرِ ہِنٛز رِپرٛزنٹیشن۔ تِتھَے، مگر ییٚتہِ چھُنہٕ اَسہِ گورمٮ۪نٛٹ کہِ طرفہٕ میلان کینٛہہ، نہ چھُ کانٛہہ مٲلی معاونتٕے میلان، نہ چھُ کانٛہہ چیٖزٕے میلان۔ اگر پرٛووایڈ آسہِ، سٹیج آسہِ ہا، کینٛہہ آسہِ ہا، ریہرسل خٲطرٕ تہِ چھُنہٕ اَسہِ کُنہِ جگہ آسان کینٛہہ۔ أسۍ چھِ أکیٛاہ لانَس منٛز بِہِتھ پریشان، أسۍ کَتٮ۪ن کَرو ریہرسل؟ اگر اَسہِ اَمہِ خٲطرٕ آسہِ ہا پرٛووایڈ ییٚتٮ۪ن کینٛہہ، أسۍ گژھٕ ہا توٚتُے، أسۍ کَرہاو ہالَس منٛز ریہرسل۔ تِم چیٖز چھِنہٕ اَسہِ پنٛنِس یَتھ UT منٛز وٕنکیٚن کِہیٖنۍ، نہ چھِ دِوان۔ اَسہِ سۭتۍ کَتھ کَرنہٕ خٲطرٕ سٮ۪ٹھاہ شُکریہ۔ Thank you sir, thank you. یِم ٲسۍ شاہ جہاں اَسہِ سۭتۍ کَتھ کَران فوک تھیٹر کہِ حوالہٕ۔ اگر سرکار برونٛہہ کُن یی،